السلام علیکم اُساتِ کِرام، آز وٕچھو أسۍ بیٚیہِ یِم زَن نٔے ترٛےٚ کورس دِکشا ایپَس پٮ۪ٹھ جے کے ٹیٖچرَن خٲطرٕ اٮ۪ویلیبٕل چھِ، تِم کِتھ کٔنۍ کَرو أسۍ جویِن، گۄڈٕ کِتھ کٔنۍ أسۍ ژھانڈو، پَتہٕ کِتھ کٔنۍ کَرو أسۍ جویِن. تَتھ خٲطرٕ کٔرِو تُہۍ کٲم حظ، تُہۍ دَپٲیِو بیٚیہِ دِکشا، دِکشا گژھِ اوپُن سُے اِنٹَرفیس، سُے پیج کھُلِس تُہۍ وۄنۍ بِلکُل پَتہ چھِ، تِکیٛازِ پَتھ کُن کٔرۍ أسۍ بَہہ کورسَس کَمپٕلیٖٹ. آ یِتھ کٔنۍ کھُلہِ دِکشا ایپ اَمیُک گۄڈنیُک اِنٹَرفیس، تُہۍ دِیِو بیٚیہِ پنٛنِس پرٛوفایلَس جلدی نظر زِ تَمام یِم زَن کرٛیڈٮ۪نشَلٕز، تۄہہِ ناو، پَنُن باقٕے چیٖز، فون نمبر، سُہ چھا کَمپٕلیٖٹ. اگر یہِ کَمپٕلیٖٹ چھُ، أسۍ دَباوو کورسِزَن پٮ۪ٹھ کھوڑِ طرفہٕ، پٮ۪ٹھ کَنۍ کھَسہِ بیٚیہِ سٔرٕچ بار، سٔرٕچ بارَس پٮ۪ٹھ دَباوو أسۍ یِتھ کٔنۍ، تہٕ بیٚیہِ چھِ یِتھَے کٔنۍ لیکھُن اَسہِ چھُ لیکھُن جے کے بی اَنڈَر سٕکور، کہِ لۄکٕٹ رٔکھان چھِ کھَسان یہِ. اَمہِ پَتہٕ دَباوو یہِ سٔرٕچ آپشَن چھِ دٔچھِنۍ کِنۍ چھَس، ییٚلہِ أسۍ یہِ سٔرٕچ دَباوو، یِم زَن جے کے تَمام کورس جے کے ٹیٖچرَن خٲطرٕ اٮ۪ولیبٕل چھِ تِم حظ گژھن ڈِسپٕلے، تِم یِن تۄہہِ سِکریٖنَس برونٛٹھ کَنۍ. تہٕ اَمہِ پَتہٕ کَرو أسۍ تِم ترٛےٚ کورس جویِن یِم زَن وٕنکٮ۪س، یِمَن زَن ڈیٹ وٕنکٮ۪س شروٗع چھُ گوٚمُت، یِم زَن أسۍ کَرٕنۍ چھِ. اَتھ منٛز یُتھُے أسۍ ژھانڈان چھِ، أسۍ وٕچھو ہیوٚر کُن حظ. گۄڈنٮ۪تھ یُتھُے أسۍ پَکان چھِ، أسۍ کَرو یِم کورس، یِہِنٛدۍ ناو آسن اَسہِ گۄڈنٮ۪تھ لیکھِتھ، یِم آسن برونٛٹھ کَنۍ اَسہِ آسہِ پاے کیٛاہ چھُ کَرُن. یہِ کیٛاہ چھُ اَکھ کورس یُس زَن أسۍ جویِن چھُ کَرُن، سُہ گوٚو ییٚتٮ۪تھ جے کے سکوٗل لیٖڈَرشِپ کَنسیپٹٕس اینٛڈ ایپلِکیشنٕز. یہِ تہِ ہٮ۪کہِ، یہِ تہِ چھُ اَسہِ کَرُن جویِن. تہٕ أسۍ کَرو کِتھ کٔنۍ کَرو جویِن، اَتھ پٮ۪ٹھ کَرو کِلِک، یِتھ کٔنۍ حظ کھَسہِ اَتھ، اَتھ کھَسہِ. کیٛازِ اَمہِ علاوٕ چھِ بیٚیہِ تہِ کینٛہہ جے کے کورس اٮ۪ویلیبٕل وٕنکٮ۪س، یِمَن زَن ڈیٹ چھُ 8 فیبرؤری، مگر اَسہِ چھِ نوٚم کورس کَرٕنۍ جویِن حظ، یِمَن لاسٹ ڈیٹ ٹُو جویِن 23 جَنؤری 2021، یعنی 23/1/2021 یِمَن جویِنِنٛگ ڈیٹ چھُ حظ لاسٹ ڈیٹ ٹُو جویِن. تِمَے کورس چھِ اَسہِ کَرٕنۍ جویِن یَتھ منٛز جے کے سکوٗل لیٖڈَرشِپ چھُ. أسۍ دَباوو جویِن کورس، اَتھ پٮ۪ٹھ کَرو کِلِک، تہٕ یِتھ کٔنۍ کھَسہِ بیٚیہِ سٲنۍ کرٛیڈٮ۪نشَلٕز، سٲنۍ ڈِٹیل کھَسہِ، پرٛوفایل ڈِٹیل. أسۍ کَرو چَک، اَمہِ پَتہٕ کَرو آی اٮ۪گری، اَمہِ پَتہٕ کَرو شِیر. اَمہِ پَتہٕ گژھِ بِلکُل حظ یِم پٔتِم کورس بِلکُل تِتھَے پٲٹھۍ کھَسہِ اَسہِ یہِ آپشَن سٹاٹ لٔرنِنٛگ، تہٕ اَمہِ پَتہٕ دَباوو أسۍ سٹاٹ لٔرنِنٛگ، تہٕ اَسہِ گژھِ یُس زَن یہِ کورس یا ماڈیوٗل، أسۍ کَرو یہِ سٹاٹ لٔرٕن، تہٕ یہِ چھُ اَسہِ پَتہٕ کَمپٕلیٖٹ کَرُن. یِم زَن بیٚیہِ زٕ کورس چھِ، یِہِنٛدۍ ناو تہِ آلرٔڈی پَے چھِ یا ڈِسپٕلیس پٮ۪ٹھ چھِ مےٚ لیٚکھمٕتۍ حظ، یِم کٔرِو تُہۍ سٔرٕچ. تُہۍ گٔژھِو بیٚیہِ أتھۍ پرٛاسٮ۪س منٛز، اگر تُہۍ واپَس ییٚتی دَبٲیِو، وٕچھو حظ یِم کورس چھِ باقٕے، تِم تہِ چھِ کینٛہہ اٮ۪ولیبٕل. اگر أسۍ بیٛاکھ کورس وٕچھو زِ اَسہِ کُس چھُ جویِن کَرُن، اَسہِ کوٚر جے کے سکوٗل لیٖڈَرشِپ کَنسیپٹٕس اینٛڈ اٮ۪پلِکیشَن. اَمہِ پَتہٕ چھِ اَسہِ وٕچھُن بیٚیہِ کَم کورسِز اٮ۪ولیبٕل چھِ، تِم چھِ. یِتھَے کٔنۍ کَرو أسۍ بیٚیہِ زٕ کورس تہِ اَسہِ جویِن، تہٕ یِمَن چھِ اَسہِ لاسٹ ڈیٹَن، یِم چھِ اَسہِ کَمپٕلیٖٹ کَرٕنۍ 23/1/2021 تام، یعنی 23 جَنؤری 2021 تام چھِ اَسہِ یِم کَمپٕلیٖٹ کَرٕنۍ. بہتر گوٚو گۄڈنِکی دۄہَن منٛز کَرو کَمپٕلیٖٹ. یہِ چھُ اَکھ لۄکُٹ مۄکُٹ پرٛاسٮ۪س حظ، ییٚمہِ سۭتۍ تُہۍ یِم 93 کورس جویِن کٔرِو دِکشا ایپَس منٛز، تہٕ وِدِن ٹایم، زیادٕ اِمپاٹَنٛٹ چھُ وِدِن ٹایم چھِ اَسہِ یِم کَمپٕلیٖٹ کَرٕنۍ. تہٕ سٔٹِفِکیٹ اِشوٗ یُس زَن کٲنٛسہِ کٲنٛسہِ وٕنہِ اُستاد ذاکِر رام چھِ کینٛہہ، یِم زَن وَنان اَسہِ چھِنہٕ وٕنہِ تہِ سٔٹِفِکیٹ گژھان جَنریٹ، سُہ چھُنہٕ کٕہٕنۍ تہِ چھُ حظ. وِدِن ٹایم ہیٚکِو تُہۍ یہِ سٔٹِفِکیٹ جَنریٹ کٔرِتھ، یا یہِ زَن ایپ چھِ اَپڈیٹ گژھان، تُہٕنٛز سٔٹِفِکیٹ گژھن تۄہہِ بِلکُل جَنریٹ ٹایمَس پٮ۪ٹھ. مگر مین چیٖز چھِ، تُہۍ کٔرِو نہٕ کٕہٕنۍ تہِ کورس سِکِپ، یا ٹایم یُس زَن وِدِن سٹِپلیٹِڈ ٹایم زَن دِتھ اَسہِ، تَتھ اَندَر اَندَر کٔرِو کَمپٕلیٖٹ. تھینک یوٗ.